یہ کیسے چیز کی بحکم کہہ رہے ہیں یہ اسلام اس خطر نبی کریم صلی اللہ علیہ وسلم نے صحابہ کرام اور وہ کہ آزمن کو رائج دو مشور دوبارا آز گس بو ابو بکر صدیق اس بو یہ ساتھ مال ان پیغمبر صلی اللہ علیہ وسلم نے فرمیز گر کے تھون قال مثلہ عرض کرن آت برابر یعنی نصب انم یور نصب تھون گئے یعنی ابو بکر صدیق اس برسو سکہ تھون گئے تاکہ اس یہ جواب کہ امی اس نے پینس گھر سے اندر مالی ایک بار کان چیز تھومت امی اس سورے انمت نبی کریم صلی اللہ علیہ وسلم خدمت اس تیم عظیم صحابہ کرام سبیل المومین یعنی بلال حبشی آو تیمن تاپس اندر تاپ کرائی اندر تیمن کنن پہ جسم مبارک لاغن اور چوش آئیس دن تیمن تاتن کنن ہن مگر سوس ونن احادن احادن تم عظیم صحابہ کرام تم ہزار یت پہ پکنچ یت وت پہ پکچ پھول برسان کیس اس وقت اختیار کرم مرحل دنیا اعتبار کٹن یت پہ پکن وال ابتدائی دور کن صحابن سانن اسلافن یت پہ پکن پتہ پہ تم مالی قربانی دن تم پہ جانی قربانی دن تم پہ پاپڑ بیلن ام خاطر مگر اللہ تعالیٰ سنز وقت ترکن ات مزہ مسلمان پنن علاقن مز کرو درس گہ قائم بیہ کرو مضبوط قرآن مجید سبیل المومنین کرم شرح تہ سبیل المومنین کرم شرح تہندس بورڈس لیکھت سبیل المومنین پتہ حفظ قرآن ماشاء اللہ حدیث مبارکس مز آو فرمو پیغمبر کریم صلی اللہ علیہ وسلم یہ دلس اندر قرآن مجید کہیں حساس سوش وران بلڈنگ ہن پر سو عمارت یس وران ایس گم یس دل قرآن مجید کا حساس مانس اندر تھا سوش دل زند سوش وران یہ دلس مز قرآن سہ ویران عمارت جسمس کران رسول اللہ صلی اللہ علیہ وسلم اور قرآن ہچن قرآن پڑھن خیرکم من تعلم القرآن وعلمہ یا قرار دن تہم ساری کھت بہتر چھو مبارک تو یہ علاق یہ گام تو چھو اعلان کرمت اچھ سبیل المومنین اس پہ اس کرنا وہ پرین بچے حفظ آز گسک یاد انا آتینا کل کوثر پگا گسک یاد الحاق متکاثر بیدا گسک یاد بیاک سور بیدا گسک بیاک سور اور نتیج نیر علاق روز آباد گام روز آباد مسجد روز آباد پگا اس عیسن موک پگا اس جناز موک پگا اس بیکہ موک تو اگس نکا چھوڑیر محسوس ہم ساتھ قرآن مجید اسے حفظ کرنو یہ چھو نقش قدم محمد رسول اللہ صلی اللہ علیہ وسلم نے ہوں یہ قرآن اس نازل گسن پیغمبر سب اس بامبر کرن قرآن مجید یاد کرنس یو تام آیت گئی نازل ولا تحرک بہی لسانک لتعجل بہی ان علینا جمعہ و قرآنہ اے محمد صلی اللہ علیہ وسلم پانی زبان مبارک میں ہل رہی جلدی جلدی تاکہ یت قرآن حفظ کرو کہ پرواش یہ سان ذمہ واری قرآن مجید تہ پہ نازل کرن تمہ پہ تہس دل مبارکس میں ثبت کر صحابہ کرام آئی کرنا قرآن مجید حفظ دہ آئی تو ٲٹھ آئی تو پانچ آئی تو صحابہ کرن حفظ اور ام پہ گئے مسلمان اندر حفاظ معروف قرا گئی معروف حفاظ گئے عام قرا گئے عام اور قرآن مجید آو باضابطہ پہ مسلسل نبی کریم صلی اللہ علیہ وسلم وقت پہ آج تام اس نشن محفوظ کتاب ہند صورت اندر واتنا تہ شرح کرمت اس پڑھو حدیث مبارک یہ عملی شرح اس نبی کریم صلی اللہ علیہ وسلم قرآن مجید شرح کر پیش فرمو اوتیت القرآن و مثلہ معہ میں آو قرآن دن بے آم اچھ بیاخ چیز دن تہ شرح کرمت اس پڑھو سیرت اس پڑھو مغازی اور صحابہ چکر بیان تابعین چکر بیان کنا نعلم مغازی رسول اللہ کما کنا نعلم سورة من القرآن
اسے اس مال اسے اس ماجد تتبعشن سیرت پرناون سیرت بوزناون یتبعش قرآن اس پرناون تو قرآن اس بوزناون سوٹیو زمان ماجاس شانگنویز بادرکن صحابن یون واقع بوزناون پندر بچن اوہدکن صحابن یون واقع بوزناون پندر بچن اور یہ شکر مطابعین ذکر صحابہ کرامن حضر خاتون متعلق لہذا توش بہترین شرح کرد اسے ہشناو کہتے مسلمان فقہ یعنی اسلامی شریعت وضو کت پر چکارو نماز کت پر چپاری زکاة کت پر چدیون روز کت پر چتاونی یت نبی کریم صلی اللہ علیہ وسلم فرمو خضو انی کافی تشافی لحظ سندر فرمو خضو انی ولی رئی منش مسئی ولی حچ منش احکام دیر تم احکام دین یم نبی کریم صلی اللہ علیہ وسلم ہشنے تمن پہ پاکن تم ہچن سوئش سبیل اللہ اور سوئش نبی کریم صلی اللہ علیہ وسلم انہیز وقت قرآن مجیدن چی وقت کرمت واضح رب العالمین فرمان قرآن مجید سندر واصلح موسیٰ علیہ السلام کر پنس بیس ہارون علیہ السلام اس نصیحت دبنس اصلاح کر زدنی حسن ولا تتبع سبیل المفسدی ہست ہوش کر زی فسادن ہز وید پر پکزین تو شو کرمت اعلان اس پاکو سبیل المومنین یہ صحابن ہز وقت یہ من پر اللہ تعالیٰ نے انام کو یہ مسلف چسن ہست کر زی یہ نپان یا پنن اولاد پنن بچ کونی رنگ فسادن ہز وید پر پکن فسادن ہز وید نش روزن محفوظ قرآن مجید اس میں چھے اخت ستو وہی فیری اللہ تعالیٰ ہم سبیل اک لفظ کرمت استعمال کنجائی شامت وانی سبیل اللہ کنجائی شامت وانی یسا چھے بیکاس وقت سبل ایک دن اس نبی صلی اللہ علیہ وسلم و سیک پر بڑھ رخ پر دیتک این دیت لکچہ لکچہ رخ فرموک لوکو یہ گئے اللہ تعالیٰ سنز وقت وَأَنَّ هَذَا سِرَاتِ مُسْتَقِيمًا فَتَّبِعُوا وَلَا تَتَّبِعُوا السُّبُلْ یہ دچن کھوڑی وطن پہ پکیو اللہ تعالیٰ سنز وقت پہ پکزیو فرموکی شراب سنز وقت اور دچن کھوڑی وطن تیمن پہ شہار وید پہ شیطان سوشی تیمن وطن کن بلاوان لوکن اللہ تعالیٰ سنز یعنی اصل وطن سرات مستقیم نشک دور کر اور دنیا سمز جستی شخص پیغمبر صاحب نے وید نش ڈالی سو گے سمجھن کہ سو چھو ہمونی وطن پہ سو گے سمجھن کہ تمہیں شو شیطان ان آلو کر گو یا سو چھو پان شیطان یس آلو چکارن گلت وید کو دنیا سندر چھ صحیح وقت یس نبی کریم صلی اللہ علیہ وسلم اس وقت یت مطلق تیمو حر خدب سندر فرمو فَإِنَّ خَيْرَ الْحَدِيثِ كِتَابُ اللَّهِ وَخَيْرَ الْحَدِي حَدِي مُحَمَّد صلی اللہ علیہ وسلم لوکو بہترین کلام چھو قرآن اور بہترین وقت چھو رتس وقت چھو محمد صلی اللہ علیہ وسلم اس وقت وَشَرَّ الْأُمُورِ مُحْدَسَاتُهَا بدترین کامی چھ بدعت یہ شخصاً بدعت کو تم کر بدترین کام امام مالک رحمت اللہ علیہ ان کو وجہ بیان فرمان من ابتدع فی الدین بدع یراہا حسنہ فقد ظن ان محمد صلی اللہ علیہ وسلم خان فی الرسالہ امام مالک رحمت اللہ علیہ فرمان یہ دین اس نے کہا بدعت کو ایجاد بعد گو خوش آہا کسرود بدتا کرون فرموخ این کر زنتی یہ دعویٰ کہ محمد صلی اللہ علیہ وسلم کر رسالت واتنا اور اسمز خیانت یعنی ایم دین اسمز بدعت کر ایم دیت پیغمبر سبس الزام اے محمد رسول اللہ صلی اللہ علیہ وسلم چنانس تجین رسالت واتنا ہوئی والوائی وچی سکوت مائی کر با احمد کان چیز ایڈ یا کر احمد کان چیز نیبر ایم پت کے گسوے رسالت درست دا اوز باللہ تو وہ فرمو پیغمبر صلی اللہ علیہ وسلم وشر الامور محدثاتها وکل محدثت بدع ہر نو کام چھ بدع وکل بدعت زلالة ہر کا نو کام چھ گمراہی وکل زلالة فی النار ہر کا گمراہی واتنا انسان جہنم استام اللہ تعالیٰ تین استمش محفوظ فسادن ہز وطنش کے زیو حیث مجرمن ہز وطنش کے زیو قرآن مجید اسم چھو رو فرماوات وَكَذَلِكَ نُفَصِّلُ الْآيَاتِ
یتھے پٹھ چھُ سہ بہٕ پنٛنہِ آیات کران واضح پٲٹھۍ بیان، ولہِ تستبین السبیل المجرمین، تاکہِ مجرمن ہٕنٛز وتھ گژھِ الگ، مومنن ہٕنٛز وتھ چھِ بیوٚن، مجرمن ہٕنٛز وتھ چھِ بیوٚن. مجرم چھُ دِوان دعوت ناخانگی کُن، مجرم چھُ دپان قرآن نِش روز دوٗر، مجرم چھُ کران کوٗشِش حدیث نِش گژھِ روزُن دوٗر. مومنہٕ سٕنٛز دعوت چھِ قرآن پر، مومنہٕ سٕنٛز دعوت چھِ حدیث پر، مومنہٕ سٕنٛز دعوت چھِ فِقہ پر، مومنہٕ سٕنٛز دعوت چھِ سیٖرت پر، مومنہٕ سٕنٛز دعوت چھِ احوالِ عالمِ اسلامیہ نِش گژھکھ آسُن باخبر. مومنہٕ سٕنٛز دعوت چھِ یہِ. اور فرمو پیغمبر کریم صلی اللہ علیہ وسلم یِہے حدیث مبارک ؤنِتھ کرٕ بہٕ انشاء اللہ تعالیٰ اختتام، کیازِ وقت تہِ ووت تھوڑا ژیر، تۄہہِ تہِ آسان گرس اندر اہل عیال انتظارس. اللہ تعالیٰ کٔرِن سارنٕے ہِنٛدِس اہل عیالس حفاظت، اسہِ تہِ چھُ اہل عیال انتظارس، اسہِ تہِ واتنٲیِن اللہ تعالیٰ بصحت و سلامت. فرمو پیغمبر صلی اللہ علیہ وسلم، میٲنۍ سٲرٕے اُمت اژھیا جنتس سِواے اژن نہٕ تِم یِمن وننہٕ یی ؤلِو جنتس اژِو، مگر تِم کرن نکار، دپن أسۍ اژوے. ییٚلہِ یہِ حدیث مُبارک پیغمبر صٲبو فرمو، صحابن ووت تعجُب، اما اسہِ ترٛوو گرٕ بار، اسہِ دوٚپ جنتس اژُن، اسہِ کوٚر بدرس منٛز تہِ پان پیش، عہدس منٛز پان پیش، اسہِ دوٚپ جنتس اژُن. پیغمبر صٲب کیاہ فرماوان سِواے تِم لُکھ یِم اِنکار کرن، دپن اسہِ چھُنہٕ ضروٗرتھٕے. تِتھ تہِ وۄتھنا دُنیاہس منٛز لُکھ یِم دپن أسۍ اژُن. صحابہٕ پرُژھ پیغمبر صٲب، وۄنۍ یا ابا، کُس حظ آسہِ یُس اِنکار کرِ اے اللہ تعالیٰ سُنٛد رسول صلی اللہ علیہ وسلم، کُس آسہِ یُس دپہِ بہٕ اژنہٕ جنتس کِہینۍ، مےٚ چھُنہٕ ضروٗرت. فرموکھ من عطا اینی فقط دخل الجنہ، یہِ میٲنۍ فرما بردٲری کٔر سُے اسہِ جنتس. ومن عصانی فہو یابا، یہِ میٲنۍ نافرمٲنی کٔر تٔمۍ کوٚر جنتس اژنہٕ نِش انکار. اللہ تعالیٰ بنٲیِن اسہِ پنُن فرما بردار، بیٚیہِ بنٲیِن فرما بردار نبی کریم صلی اللہ علیہ وسلمن ہُنٛد. اور یہِ چھِ مومنن ہٕنٛز وتھ، یہِ چھِ اللہ تعالیٰ سٕنٛز وتھ. أسۍ پرو آیت، أتھۍ منٛز کرو دُعا. فرشتہٕ کرن یِم حاملین عرش آسان، الذین یحملون العرش، رب فرمان یِم عرش تُلِتھ آسان فرشتہٕ، تِمے ومن حوله، بیٚیہِ یِم اتھ عرشس أنٛدۍ پٔکۍ، یسبحون بحمد ربهم، یِم چھِ رب سٕنٛز تعریف تسبیح کران بیان، ویؤمنون به، بیٚیہِ ایمان تھٲیِتھ ربس پٮ۪ٹھ، ویستغفرون للذین آمنوا، بیٚیہِ چھِ مومنن خٲطرٕ اللہ تعالیٰ ہس کران زارٕ پارٕ، ربنا وسعت کل شیء رحمة وعلما، اے سانہِ رب، چٲنۍ رحمت تہٕ چون علم چھُ ہر چیٖزس احاطہٕ کٔرِتھ، أسۍ تہِ چھِ اللہ تعالیٰ ہس یِہے زارٕ پار کران. ربنا وسعت کل شیء رحمة وعلما فاغفر للذین تابوا، اے سانہِ رۄب، مغفرت کٔرزِ تِمن لُکن یِمو توبہٕ آسہِ کوٚرمُت. نستغفرک و نتوب الیک، اللهم انا نستغفرک و نتوب الیک، اللهم انا نستغفرک و نتوب الیک. پروردگارا، أسۍ تہِ چھِ توبہٕ کران، أسۍ تہِ چھِ استغفار کران، اسہِ تہِ اَن فرشتن ہِنٛدِس اتھ دُعاہس اندر، فاغفر للذین تابوا، توبہٕ یِمو لوٗکو کوٚرمُت آسہِ پروردِگارا، تِمن کر مغفرت. واتبعوا سبيلك، بیٚیہِ یِم چانہِ وتہِ پٮ۪ٹھ پٔکۍ پروردِگارا، تِمن کر مغفرت. اے سانہِ رۄب، اسہِ تھاو پنٕنہِ وتہِ پٮ۪ٹھ، اسہِ تھاو پنٕنہِ وتہِ پٮ۪ٹھ، بیٚیہِ کر سانٮ۪ن لۄکٹٮ۪ن بڑٮ۪ن گۄنہن مغفرت، سانٮ۪ن والدینن کر مغفرت، گرن ہِنٛدٮ۪ن بیمارن کر گرن منٛز شفا، ہسپتال کٮ۪ن بیمارن ہسپتالن اندر شفا. پروردِگارا، یس یُس جٲیِز حاجت تس کر روا. رۄب فرماوان، بیٚیہِ چھِ فرشتہٕ مانگن، وقیہم عذاب الجحیم، پروردگارا یِم بچٲیزکھ از نارِ جہنم. ربنا آتنا فی الدنیا حسنہ وفی الاخرہ حسنہ وقنا عذاب النار. درسگاہ چھُ سبیل المومنین، چاڈورس اندر چھُ معہد دراسات الاسلامیہ والمعاصرہ، یِتھے پٲٹھۍ چھِ خٲرچہِ کامہِ، قرآنِ مجید ہدیَس منٛز کٲنٛسہِ دیُن، اسلٲمی کِتاب ہدیَس منٛز کٲنٛسہِ دِنۍ، مدد کرُن یِمن طالبہِ علمن، تاکہِ یُتھ یِم اسلٲمی تعلیم ہٮ۪کن پٔرِتھ. أسۍ چھِ دُنیٲوی تعلیم خٲطرٕ واریاہ خرٕچ کران، مگر دیٖنی تعلیم خٲطرٕ، پگہہ چھُ 14 نومبر، پگہہ چھُ یِوان ہندوستانس اندر مناونہٕ چِلڈرنٕز ڈے،
یشیوان مان بلکہ تقریبا سرس دنیا سندر بچن ہند عالمی دو وہ دا بہتر گو اگر اس پنن بچن اخت موقع سمیٹ اسلامی تعلیم جن خاطر اخت اس تجدید کرو کہ اس دین اللہ تعالی توفیق اس دیمو پنن بچن کتاب و سنت اس تعلیم چونکہ رب العالمین اس کرا زار پار ستھین ون بوزن پر پنیز دربار سندر قبولیت دے یمو یہ اجتماع منعقد اس کرمت تمن دین اللہ تعالی اجر عظیم جزائے خیر یم یتن دے شریک گئے تو کرو صبر وای صبر سان بوزو اللہ تعالی دینا ایمک نعم البدل اللہ تعالی تھے نئی نیک قیامت سندر موجود اور تاج ہے ایمک بہار سبحانك اللهم وبحمدك اشهد ان لا اله الا انت استغفرك واتوب اليك والسلام علیکم ورحمۃ اللہ وبرکاتہ.